بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ اَسہِ چھِ اُمید تُہۍ ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲینو تۄہہِ ٹھیٖک تہٕ خۄش۔ آز بَناوو أسۍ اَکھ خاص ریسِپی۔ تَمہِ خٲطرٕ چھِ نِمٕتۍ اَسہِ یِم ہوٚکھۍ شاجکَن۔ یورٕ کَنۍ اوس اَسہِ نِمُت یہِ ماز، یہِ اوس اَسہِ تھوٚمُت گۄڈٕنٮ۪تھٕے بویِل کٔرِتھ۔ بیٚیہِ نیوٗ اَسہِ یورٕ کَنۍ یہِ آب اَتھ بانَس منٛز۔ یِم ہوٚکھۍ شاجکَن ترٛاووکھ أسۍ أتھۍ منٛز۔ یِمَن اَنو أسۍ اَکھ گرٛٮ۪کھ اَکھ۔ یورٕ کَنۍ لَگوو اَسہِ تیٖل۔ یہِ ماز کَرو أسۍ گۄڈٕ فرٛاے۔ یِمَن دِمو أسۍ پھیُر، اَصٕل پٲٹھۍ کَرو فرٛاے۔ یورٕ کَنۍ ٲسۍ أسۍ یِم شاجکَن، یِم اَسہِ گۄڈٕنٮ۪تھٕے ٲسۍ تھٲیمٕتۍ، یِم ٲسۍ اَسہِ چھٔلِتھ تھٲیمٕتۍ، صاف کٔرِتھ، یِمَن اوس اُبال اَکھ آمُت۔ وۄنۍ ترٛاوو أسۍ یِم بسم اللہ کٔرِتھ اَتھ منٛز۔ یِم تہِ چھِ کَرٕنۍ أتھی سۭتۍ فرٛاے۔ یورٕ کَنۍ اوس اَسہِ نِمُت یہِ گرم مصالہٕ، بیٚیہِ اوس نِمُت بٲدیان پوڈَر، دالچیٖن تہٕ سَبٕز ٲلہٕ۔ یِم کَرُکھ أسۍ أتھۍ منٛز ایڈ۔ لیٚدرِ چمچہٕ اَکھ ترٛاووس۔ مرژٕوانٛگَن چمچہٕ اَکھ ترٛاووس۔ نُنہٕ چمچہٕ اَکھ کَرُس ایڈ۔ نوٗن ہیٚکِو تُہۍ پنٛنہِ ٹیسٹہٕ حِساب ترٛٲوِتھ۔ وۄنۍ کَرو أسۍ یہِ مِکس اَصٕل پٲٹھۍ۔ یہِ چھِ بَناونَس منٛز واریاہ آسان، کھٮ۪نَس منٛز چھِ واریاہ ٹیسٹی یہِ ریسِپی۔ تُہۍ تہِ کٔرۍزیو ٹرٛاے۔ بسم اللہ کٔرِتھ ترٛاوو أسۍ اَتھ اَکھ جگ آب۔ وۄنۍ دِمو أسۍ اَتھ زٕ ٹُو ترٛےٚ وِسلہٕ۔ زٕ پٮ۪ٹھ ترٛےٚ وِسلہٕ لَجہِ اَتھ۔ وۄنۍ گوٚو اَسہِ سٲنۍ ریسِپی گٔے ریڈی۔ وۄنۍ کَرو أسۍ یہِ سٔرو۔ بسم اللہ۔ یہِ کٔر اَسہِ یَتھ بانَس منٛز سٔرو۔ ییٚتنَس چھِ سٲنۍ ریسِپی ریڈی، تُہۍ ہیٚکِو وٕچھِتھ۔ اگر تۄہہِ سٲنۍ ریسِپی کُنہِ تہِ لحاظ پسنٛد آسہِ آمٕژ، چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیئر، بیٚیہِ دیٖزیو پنُن فیٖڈ بیک۔ أتھی سۭتۍ کرو أسۍ أزیُک ویٖڈیو اینڈ۔ اللہ حافظ۔